بظاہر ییٚلہِ وٕچھو سامان تہِ اوس نہٕ یِمن ترٛٮ۪ن ہَتن تُرٛوہن منٛز، زیرا تہِ اوس نہٕ، سوٲرۍ تہِ ٲس نہٕ، لڑنٕکۍ اسباب ٲسۍ نہٕ، مگر تیٚلہِ تہِ سپٕز یہِ جماعت کامیاب. مگر بوٚڑ چیٖز کیاہ چھُ، یِمن منٛز اوس عشقہِ محمد صلی اللہ علیہ وسلم، یِمن منٛز اوس جذبہِ شہادت، یِمن منٛز اوس جذبہِ محمد رسول اللہ صلی اللہ علیہ وسلم. مگر وۄنۍ نہٕ یِمنٕے یوت کینٛہہ، وۄنۍ نہٕ صحابنٕے یوت کینٛہہ، وۄنۍ اوس یِمن صحابن ہٕنٛزن گرٕ واجنن منٛز. فرماوان ییٚلہِ بِلال آو امہِ جایہِ پٮ۪ٹھ واپس وۄنۍ مدیٖنہ، نے سر ہے وۄنۍ ہسا پوٚز بدل صوٗرت، وۄنۍ ہسا بوٗز یہِ سفر یہِ ہسا پوٚز جنگس منٛز تبدیٖل، چھُوا کانٛہہ صحابی یِیِو حظ، وۄنۍ گٔژھِو اتھ جماعتس منٛز شٲمِل، وۄنۍ گٔژھِو یِمن مُجاہِدن منٛز شٲمِل. فرماوُن یا زان یہِ کرٛٮ۪کھ گٔے ژۄپٲرۍ، یہِ وٲژ خاتوٗنن نِش، یہِ وٲژ مردن نِش، یہِ وٲژ زنٮ۪ن نِش، یہِ وٲژ لۄکٹٮ۪ن بچن نِش، یہِ وٲژ تٔمِس أکِس ماجہِ نِش ییٚمِس نہٕ امہِ ساتن کٕہٕنۍ مرد چھُ گرس منٛز. أمِس چھُ خانٛدار تہِ شہید گوٚمُت، أمِس چھُ بوے تہِ شہید گوٚمُت، أمِس چھُ مول تہِ شہید گوٚمُت، صرف چھِ زٕ بچہِ لۄکٕٹۍ، مگر یِم تہِ چھِنہٕ امہِ ساتہٕ گرس منٛز، یِم چھِ کتام بچن سۭتۍ گِنٛدنہِ گٔمٕتۍ. مگر تِمن بچن نِش تہِ ؤژھ یہِ آواز، تِم چھِ تِمے زٕ بچہِ یِمن تاریخن ووٚن معوذ تہٕ معاذ رضی اللہ عنہما. خیال کٔرزیو مسلمانو، ہم آج کس طرف جا رہے ہیں، سٲنۍ میراث کیاہ ٲس دراصل. أسۍ سٲنۍ میراث أمۍ أسۍ کمہِ میراثٕکۍ چھِ، مگر یوٚت اَسہِ کیاہ کوٚر حٲصِل، اَسہِ کوٚت گٔے کٔر سۄ میراث، اَسہِ کَتٮ۪ن راورٲو سۄ میراث. یوٗت کال نہٕ سُہ چیٖز اَسہِ واپَس اَسہِ منٛز یی، تیُت کال گژھِ نہٕ یہِ قوم کامیاب. یہِ گژھِ یاد تھاوُن. یِمن بَچن نِش تہِ ووت یہِ آواز، یِم گٔے دَوان دَوان پَنٕنہِ ماجہِ نِش. مگر اَمہِ ساتہٕ وٕچھِکھ موج وَدان، عرض کوٚرُکھ موجی ژٕ کیازِ چھَکھ وَدان، دوٚپنَس کِہیٖنۍ نہٕ، بِلالٕنۍ اَذان بوٗزُم، بِلالٕنۍ کرٛٮ۪کھ بوٗزُم رضی اللہ تعالیٰ. یہِ اوس کرٛٮ۪کھ دِوان کِنہٕ چھُوا کانٛہہ یُس پَنُن مال کَرِ پیش، یُس پَنٕنۍ اولاد کَرِ پیش، یُس پَنُن جان کَرِ پیش، کیٛازِ جنٛگ چھُ واقع سَپدَن وول. اَدٕ ژٕ کیازِ چھَکھ وَدان؟ فرمونَکھ میانیو اولادو کِہیٖنۍ نہٕ، بہٕ چھُس دَپان اَگر مےٚ تہِ کانٛہہ آسہِ ہا تہٕ بہٕ تہِ نِمہٕ ہن فخرٕ سان، تِکیازِ ہر کانٛہہ خاتوٗن چھُ وٕنکیٚس نیران فخرٕ سان، پَنُن پَنُن مال چھُ کٲنٛسہِ، اولاد چھُ کٲنٛسہِ، جاداد چھُ، پَنُن ٹوٹھ چیٖز ہیٚتھ چھُ نیران دربار گاہہِ محمدُر. مگر مےٚ چھُنہٕ کِہیٖنۍ، مول اوسُم سُہ گوٚو شہیٖد، بوے اوسُم سُہ تہِ گوٚو شہیٖد، مول اوسُم سُہ تہِ گوٚو شہیٖد، وۄنۍ چھُنہٕ بظٲہر مےٚ کِہیٖنۍ. عرض کوٚرُکھ موجی أسۍ چھِنہ، أسۍ چھِنا، اَسہِ تہِ بوٗزٕے، اَسہِ تہِ أنی أمی آلوَن، اَسہِ بوٗزٕے بِلالَن سٕنٛز کرٛٮ۪کھ، اَسہِ دوٚپ چھُنا چلو أسۍ مَگو ژےٚ اِجازت، أسۍ تہِ نیرو جہادَس. کٔرِو سُبحان اللہ، أسۍ تہِ نیرو جہادَس. چھو پَتہ عُمر کۭژاہ ٲس یِمَن، موٗز تہٕ ماز، اَکھ اوس دَہ وُہُر تہٕ بیٛاکھ اوس ٲٹھ وُہُر. مگر کارنام چھُ پَتہ کیٛاہ چھُ یِمو کوٚرمُت، بوٗزِو برونٛہہ کُن کارنام کیٛاہ کوٚر. تاریخَن تُہۍ تھٲوِو تَوَے یِم یاد، تاریخ چھِ یِمن ہمیشہٕ تَوَے یاد کران. اللہ اکبر کبیٖرا فرماوان، دوٚپنکھ اے میانہِ اولادو تُہۍ کیاہ لٔڑِو میدانہِ کارزارس اندر، تۄہے چھِ قد تلوارِ ہِنٛدۍ قدٕ تہِ قدٕ کھۄتہٕ تہِ کَمٕے، تۄہہِ چھُو نہٕ قد تلوار نِس قدس برابر، تۄہہِ کۄس تلوار تُلِو، تۄہہِ کۄس تلوار تُلِو، تۄہہِ کُس مٲروُن، تُہۍ کُس کارنام کٔرِو اتھ کارزارس اندر. عرض کوٚرُکھ ٲسۍ سٲنۍ موجی، وَلہٕ تہِ کَرو أسۍ فٲصلہٕ تٔتی تہٕ دربارس اندر، مگر ژےٚ دِ اِجازت. فرماوان ماجہِ دیُت اِجازت، یِم درٛایہِ دۄشوَے بٲے بارٕنۍ درٛایہِ قٲفلَس سٕنٛدۍ درٛایہِ باقین مُجاہِدن سٕنٛدۍ درٛایہِ اتھ مقامس پٮ۪ٹھ ییٚتٮ۪ن یِمن مُجاہِدن صفہٕ چھِ لٔگمٕتۍ. فرماوان یِم درٛایہِ أکِس صفس اندر، اتٮ۪ن چھُ وۄنۍ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ صفہٕ لٔگمٕتۍ چھِ، وۄنۍ چھُ اکہِ صف پتہٕ نبی صاحب پھیران، نظر دِوان پنٕنٮ۪ن مُجاہِدن منٛز، کانٛہہ ما چھُ کمزور، کانٛہہ ما چھُ بٮ۪مار. یُس کانٛہہ کمزور آسہِ، بٮ۪مار آسہِ، أمِس چھِ اتے پٮ۪ٹھ رۄخصت واپس کران، اور بشارت چھِس دِوان أتی، ژٕ درٛاکھ مدیٖنہ پٮ۪ٹھ یوٚتَس تام جہاد کِنٮ۪تھ، مگر ژٕ چھُکھ نہٕ ٹھیٖک، ژٕ چھُکھ نہٕ ٹھیٖک کینٛہہ، مگر ژےٚ چھُے ییٚتی دِوان جہادُک ثواب محمد رسول اللہ. اِختیارا چھُ سٲنِس نبیَس، اِختیارا چھُ سٲنِس نبیَس. اگر یژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ حُکُم بدلاوُن تہٕ یہِ اِختیار چھُ سٲنِس نبیَس. اگر کٲنٛسہِ پٮ۪ٹھ اگر رۄبَن کانٛہہ حُکُم کوٚر نہ نٲزِل پنٛنٮ۪ن بنٛدَن پٮ۪ٹھ، مگر نبی صٲبَس چھُ یہِ اِختیار رۄبَن دیُتمُت، یہِ ہیٚکہِ کٲنٛسہِ ہِنٛدِ خٲطرٕ یہِ حُکُم بدلٲیِتھ تہِ. یہِ چھُ اِختیار کٔمِس؟
خدایم دیتمت پنس محبوب جناب محمد صلی اللہ علیہ وسلم تہ چھو یتی دیوان میان ذریعہ رب دیوان یتی دویم جنگ بدرک ثواب مگر تو نیرو واپس فرماون یم زبیبار انت آئی مرید دون جائن سفن من ایک سی جائے رودنی کہ یہ مرید تھوڑا دور دوری پام فرماون میں سے کس نش ووت نبی رحمۃ اللہ علیہ فرمانس سے کیا کرنا تو چھک لپٹ چون کدنے چھن تلوار ہندس قدس برابر سے کیا جنگ کر عرض کرن میں نے محبوب علیہ السلام مش پتا تو تے لگے کنت کن قائم بقا تو تے لگنا کن قائم بقا تو تے پنس گورس کر اثرائز تھاپے سینئر واپس چلی یتنا سید میں بچا مکھ ثواب میون رب دی یتی تے میں جنگ ثواب یتا امس مجاہدس واپس یت ثواب ملے چ دمو یتنا سی امی جنگ بدر ثواب مگر سینئر واپس عرض کرن میں نے محبوب نہ حس موج ماج کیا ہوا سو گشم نہ ناراض کیا من اس ثواب سوت اس بو دعوا سان یہ کتھ ونان اگر ثواب کی نیت یم درامت آسان امس جو ثواب نبی صبن اتی تو مو کیا اس معاملہ امس ثواب سوت نہ میرا چھ ثواب سوت میں چھ مقصد ثواب دور کرن حاصل میں چھ چانی محبت درامت یت کال پن پان قتل کر پن پان شہید کر چانی وائد مز کال یم سکو امس کیا انس پروان چھ شمع سندین گت کران تمس اگر مقصد چھ شہرت یو تیل گیو مشہور لکو وچھو سات پروانس گت کران تو نیر جہبت واپس دپن نہ تت کال نیر نہ کی میں چھ لکن ہند ہاو باو خاطر تت کال نیر یت کال پن پان زال شمع زالان یت کال چھ تت کال چھ پات بہوا یہ ہے ایکس عاشق سن حال امس چھ ثواب کلالچ کوسیتے کو بے غرض ہے کسا سیندل تیت موسات کیا چھنا تم تے یم خدا اس نشت گسان چھ بے غرض تم چھن غرض تم چھن جان تی کی ہاوسو تے دوز کی تم چھن نشتم جہنم کی خوف عبادت کران نہ جنت کی شوخ عبادت کران تم مقصد وچان ذات ذو الجلال حضرت اللہ یم تیس آمز بے غرض یمن چھن میں یمو کتمو یم تی کور عرض دون زن بزبان حال کرنا رضی دون میں نے محبوب اگر ثواب کی لال چامو تاسا تل دی جو تم گارنٹی ثوابن تل نیا رہا واپس مگر ثواب چھ لال چھ شسین آمد کے میں چھک تو ضرورت یا رسول اللہ تت کال کدی میں گر سکون میون نبی لڑا میدان کارزار سندر عاشق بے گری آرام سام میں کدھس میلی سکون تت کال فرماون امس دت اجازت جناب محمد بس کیا چھن پروا جذبہ وچھت کہین چھن پروا فرمان ام پتن چھ بیت تشریف نمان رسول اللہ صلی اللہ علیہ وسلم فرما بیت وچھ بیاک بویا بیاک بچا شاید ام سن بوئی نا یہ چھو اہند خود تلاف کوئی شنا اٹھائی بہر یہ چھو اہند خود تلاف کوئی تو بس کیا کرنے آمد مگر یہ علم اس کو نظر ذکر یہ وچھک پنن ٹینن پر کھڑا کیا وچھک پنن ٹینڈن پر گمت کھڑا تاکہ میون کد گسا تھود پہمت نبی رحمتن فرمونی نظر تر نبی رحمت صلی اللہ فرمو مسکراہٹ کر رسول اللہ صلی اللہ میں نے سمت اسمہ چھا یہ تی بچ یلی ہتو مت اسمہ یوت عاشق آسی نبی سب کو تخش آسی مگر یہ یمی امتک جوان بگڑے چار سسمت مبتلا آسی شراب اسمہ مبتلا تم سید کوتا آسی نبی سب اندل مبارک دکھا آشنا اگر یہ عاشق امس بچ عاشق امس کن وچت نبی صاحب خوش گسان تیت امس یوت جذب مگر یہ یت وکن یت امتس کن نظر آس ونکن تراون محمد رسول اللہ سارن شا یقین یت امتس کن چھ نظر نبی صاحبس برو کن چھ نبی صاحب نہ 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 یقین تھے زون برو کن چھ نبی صاحب کے نبی صاحب چھ کتہ روزے پاک سی مز مگر تچ پٹھن چھ سر سی امتس وچھا یہ ہے اصل اہل سنت والجماعت کو کتیر ناراض مگے چھ اصل کی چھ اہل سنت والجماعت کو ہے اس کا چھ تم اس یہ نبی صاحب پت پت یہ گی بیاد بھی سون نبی چھ مدینہ سندر تشریف تھایت مگر تچ پٹھن چھ سر سی عالمس کتھائی بار موئی نے کران یہ پڑھ اگر
آسر دان تھو نا ماز اتس من کیا تھو باسو ہر کان کت کرن با دلیل با سند با سند من چھ ہر کن کا دلیل آسن تو صبح یہ کت ونان اکیر کریو پن صحیح آسر دان تھو نا ماز اتس من یہ چھپت اچھنا تپرت نظر یہ تھے پور کائنات وچھان محمد رسول حاضر ناظر گو ہے یہ غلط کت لوک ونان کہ لوکن یہ اعتقاد کہ سون نبی ہر کن جائے پکان اتر پکان اس نے عقید سون عقید سون نبی مدینس اندر تشریف تھوت مگر یوتھ دبان دتمت اختیار سرسی کائنات مشاہد کائنات کیا گو آسمان تو زمین مشاہد کر محمد آج مسجد پڑھان تحت سراس تام مشاہد کر محمد یہ سون عقید مگر یہ ونکن یمت کس جوانس پکس جوانس کن نظر آپ پیوان محمد رسول اللہ اس کالس چاہے شراب چس پیوان کس سڑک پہ صبح تام ہوشی آسان مے ون ام سب کوتا نبی صوب دل مرگ دکان کوتا دکان گچھا یہ نوجوان آسن لت منج گا گچھا اس نبی صوب داغدار آپ ڈکس پہ آپ نبی نبی صوب غلامی ہند داغ لوگمت ام سند مقام کتہ بلند گم سند کردار گھا یوتھ نیچ آم سند حرکت گھا یوتھ نیچ حرکت آ گھا شرابس پت پت آن لارا یہ گا بے رہروی مبتلا یہ گا بد کردار خاتون پت پت آم سس مقام دتمت جناب محمد یا ربی صلی اللہ علیہ بہرحال میانو عزیزو فرماون امس کن یل نظر تو رسول اللہ صلی اللہ علیہ وسلم اے بچہ نیر واپس تے شینی اجازت تے کیا جت کیا لڑک تے کیا جنگ کرک جنگ بدر اندر سو کس جہاد کرک چون کد چون تلوار ہند کد کد برابر تے کے سو شکتا میں کد تھی لکتی فرماوان عرض کرن میانی محبوب علیہ السلام میون بوئی کرتن قبول میں کیا اج کرکن قبول باگر واپس نیر بو کیا جواب دیم پن نماز یتا یت کال بزند روز تیت کال حقین با پن نماز کن اش تھو تلیت وچھت کیا جس سموج ما دپم سو سکھ نالائق ہو اولاد چھم لائق سو اولاد چھم نالائق سو کوڑک امی جماعت مز نبی صاحب واپس پہ کیا جواب دے مت یہ پام نس کر برداشت تیل کیا کر مان محبوب اگر چے مینس اگر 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 تھی باسان جو خبر بما ہیکنا کہ جنگس اندر لڑت کی کرو گوڑ بے بار پان ون لڑائی کرو ہاتھا پائی پان ون کشتی لڑو وچو اس دو مز کس گھ زیادہ زور مجھے بے بار اس دو مز کس زین گڈنیت لڑو یہ مگر یہ کس لڑائی محبت لڑائی رسنا یہ موز زمین تناز بے بار زمینس پر لڑان اخس دپان مے کرنا قبول نبی بیاک دپان یہ بوئے لکٹ ہو بوئے ووت دس اجازت دن نبی صاحب فرمان یہ بے بار برو کن آئی ام لکٹ بوئن مز بڑی بس کنس تل دس میان بایا سو قبول کورمت نبی صاحب چنا کرین رد و نبی کیا چکورنا کا اکلیر قبول چا جبنا اجازت ون ہے تو نبی صاحب پنن فرمان واپس نیت مگر وہ سم مسلم پرون میں سے پتا تو سک میں نے کھل بور میں نے کھل تو سک ہٹا کٹا بہتے نہیں سے پوچھت مگر کم از کم کرتے یہ حرکت اختیار کی تم لاگ پنن زور بپاوت سے پتھر بپاوت سے بخت ایجا سینس پر سوار ایت گئی باسن کی بے گو زور اگر تو پتھر پہ ٹھیک ہے نا فرق کیا تو شروع قبول کرمت کم وہ مسلم میان قبولیت میان قبولیت چانس پینس من سبحان اللہ بوئے تو کیا اس دپ اگر میان پین سی میان گرن سی بیاک بن مجھے قبول ہے یہ مش سن پہ پنہ ہاو باو خاطر کتیا قتل تہ ثنن کر پن سٹیٹس بڑھنے خاطر کیا کران مے گھس پن سٹیٹس بن بیاک گھسن لت مجھ تہ مگر صحابہ اس نام آئی صحابہ ایسے بنا اگر سان پین سن بیاک بن یہ بہتر فرمان یہ محبت لڑائی گئی چونکہ یہ گئی کنس تل یہ کت مگر یہ زانن محمد رسول اللہ دراصل اس اس جوان خاطر نا یہ نصیحت عبرت ناک واقعہ وچو کم جوان یمو پن فدا پن جوانی فدا کر دربار گاہ محمد یمنی جوان پر فخر کر محمد یا ربی صلی اللہ علیہ وسلم
الغرض میانے عزیزو فرماون یلی منی پانوانی ہتا پائی گئی لوکر بوئی گو ہمیز بڑیز بہی سینس پر سوار فرماون یم دشوئی فرماون ایم دسکی اک میانی محبوب میں آزیون مئی نبی رحمدن فرماون اس توی دشوئی گئی وہ کامیاب تہ دشمنی اجازت تہ دشوئی بنے وہ مجاہد کہین چھ پرواہ مگر میانے عزیزو یہ دس کیا کارنام گھن وول تہ زان خدا تر خدا سن رسول من کارنام اخ کر جنگ بدر گھن کارنام تھود کارنام من کر مگر تہ زان خدا تو بی خدا سن صلی اللہ علیہ وسلم اگر تم گھ سوال دپان اتس مولانا اگر نبی صاحب زانان اس کہ ذریعہ کارنام گھن وول ٹائم ووت آس اگر یہ ذریعہ کارنام گھن وول اس مگر تیل کیا کجے نبی صاحب واپس سوال چھ اگر نبی تس زانان اس یہ ذریعہ بوڑ کارنام جنگ بدرس اندر گھن وول مگر تیل کیا کجے نبی صاحب واپس بیچ عرض مت ادار چلان ات ویسس اندر بس اصلی ات ویسس اندر خطیب خطابت فریض دن انجام تو اچھا چلان بناتن خطر چونکہ اتنا چلان بائزن خطر ات لڑکن خطر چھانا پورس اندر اچھا چلان کورن خطر دار لون کم ٹائم گو اس ترمتس تو امید سان اگر اس اجازت اجازت یت کرو بھرپور مدد ہاں اللہ تعالیٰ کرو خانہ آباد الگر میانو عزیزو تھی مکن کر پن تھی مے کن خیال من کیسن منٹن فرماون یلی من اجازت دیت فرماؤ یلی من اجازت ون دشمنی دیت فرموک تو کرو آخا گراؤن کوشش اس کرنا نبی صاحب قبول مگر نبی رحمتن کرنو تی دشوئی قبول یل دشوئی قبول گئی فرماون اتی ڈرائیو آ وہ چھ سوال ون اگر یہ سوال گھ تیل کجے نبی صاحب واپس اگر یہ ذریعہ بوڑ کارنام گھن وول اس تک یہ جواب تاز دراصل یم کجے ام موجود واپس نبی صاحب تاکہ لکن تام وات یہ شیش یم اش نہ ثواب کی لالچ درامت یم اش درامت امیل یم اش درامت اکہ پاک مقصد خاطر یمن اس مقصد یتوی یمن اس مقصد یتوی دین اسلام سر بلندی یمن اس مقصد سون دین سون خون اگر بلائی لگ اسلامس بس یہ کافی اور یہ کم سی طرح اس فکر نبی صاحب کا جائیں واپس تو دمو ثواب برابر مگر تو نہیں رو مگر تیل کیا واپس نہ ثواب کی خاطر چھ اس آمت اچھا کیا مقصد ام پتہ بند آئی جنگ بدرس کن بدر کس میدانس کن بند آئی فرماون وچ اک دست ہور نیر بیا دست یور نیر تو جنگ چلان فرمان بخاری شریف اندر کتاب المغازی اندر سے روایت بس روایت پڑھ بہ تک ماز تو ماؤزس متعلق کت وس دن متعلق تاز یہ زم لکڑ بلز یمو تل اس نصیحت تل اگر اس نصیحت رٹنی آس تو یمن نش نصیحت رٹنی واریاہ ضروری بہتر سانہ خاطر نصیحت آموز واقعات ساری ات مگر چونکہ یم چونکہ عمر لحاظ لکٹ نظرن تل چھن کی اور کارنام من کیتھام کرن سو کارنام کیا اس سو حدیث پاکس اندر تو بکر اختتام اگر ام پتن بالکل سا ٹائم اس انشاءاللہ تو مزید کر وقت پر بیت کا انشاءاللہ بخاری شریف اندر سے روایت کتاب المغازی اندر حضرت عبد الرحمن بن عوف شرابی حضرت عبد الرحمن بن حضرت عبد الرحمن بن عوف رضی اللہ تعالی عنہ صحابی یس عشرہ مبشرہن من یس تمن دہن صحابیان من یمن زند پان سے جس بشارت جنت بشارت جناب محمد عربی تمن من اخ حضرت عبد الرحمن بھی حضرت عبد الرحمن بن عوف شرابی پانی روایت کرن فرماون جنگ چلان اک دست آو ہور نیر بیا دست گو اس صحابن من جنگ میدان اندر چلان بہ صفس اندر دپان مے گو پانچن منٹن ہند خاطر سوال کیا ون مے گو پانچن منٹن ہند خاطر سوال مے دپ بنان تیت جنگس اندر آمت صفن اندر اس لڑنے خاطر آمت چھ آمت لڑنے خاطر بیما کا مقصد دپان اگر اور کافر نیرت آو امہ دست مز سہ اگر مے نش ووت مش تمس لڑن چھنا لڑن دپان مے اگر کافر سی مقابل گو مے چھا دچھن کھوور کس مے اتن مدد یہ کمز گو سوال حضرت عبدالرحمن امی رضی اللہ تعالیٰ عنہ فرماو یل میں پانچ منٹن خاطر سوال گو زین سندر گو یہ سوال مے دپ اگر کان کافر نیری تھا مے اگر تمس مقابل لوگ خبر مے چھا دچھن کھوور کس مے اتن مدد کرے تلوار ان تاس نشن بچائی یا میانے بدل تمس تلوار ہن تاس ترائی
دپن یل مدشن کوور نظر تر ایک طرف چھم ماز بی طرف چھم موز اک چھ اٹھ وہر بیاک چھ داو دپن میں سوچ پنی جائے بہ بچاوا پنن پان کن یم بچاو یم چھ لکڑی بچ امس کو امس کیا گو خیال بہ دم نظر مے چھ کوئی دچھن کوور کا ا چھ لکڑی بچ یہ بچایا بچن کن بچ بچاو نمس دپن بہ گوس پریشان مے گو تھوڑا ذہنس اندر تشویش مے دپ اکھ مے پنی پانی کی حفاظت کرن بہ سم بچ تہ بچاو کہ لکڑی معصوم چھ دپن بہ چھس یہ سوچانی تامت ووت اکھ بچا یمو منز دپ اے سانی پترا پتر واتہ نا یمن کی نسبی اعتبار نی کی مگر چونکہ ادبن ون ادبن چھ نہ کانہ لکڑ بچہ ونان سہ چھ نبر کن کانس ون ادبن کانس ون ماما کانس ون انکل کانس ون بی کی یمس شوج ہا یہ چھ نسبی طور آسن کی یہ چھ آسن ادب ٹھیک چھا دپن یمو ون مے ادب سان دپ اے سانی پترا ایسانی پترا اس ونکھ نا ابو جہل کت کرے سبحان اللہ عبد الرحمن ابن اوفس کیا گو خیال نشا کا دچن کھوور یس نہ مدد کرے ہا یمن کافرن سے دمسا مل لاد لگے دپن یل میں یمن کو نظر کرو میں گو پنے جائے میں تو یم بچاونا میں کن بچاو کی یم چھ لاکڑی بچ یم کیا کرم میں دپن میں گو زین اس اندر خیال شو بخاری چھ روایت تامت ونی مو دش ایک ون اک وہ تامت دپن ایسانی پترا اس ون تو ابو جہل کت ابو جہل چھ ام کفار نو سردار ام ساتم کیا چھ کفار نو سردار جھوٹ دپن اے مون میں میں ون تو ابو جہل کت میں تو کہ تو کیوں ابو جہل اس کرن تو کیوں کرن ابو جہل اس دپن تامت ونی مو دشوے بے وارین دپ کہ ایسانی پترا اچھنا گر گام یہ اراد کرت اچھ ابو جہل مارن اس تہ کیا دشمنی ابو جہل سیت مال چھنا واکھمت کیا تہ چھا تم کا نقصان واتنومت زمین چھنا واکھمت تونس مال چھنا کا نقصان واتنومت نہ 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 کہ نقصان چھن واتنومت تیل کیا چھون تہ درام سمارن دمان چھ بوز مو سوچ سانس نبی اس سوچ سانس نبی اس بر بلوانان اس کرو سوری برداشت اگر مال تم کھ متاسا اگر تم زمین جاداد چھین تاسا نم سوری کرو برداشت مگر ین بوز اس پن ماج نش یہ سانس نبی اس بر بلوانان یپر سون نبی پکان تپر چھ یہ نئی سانس نبی اس لاگان لاگن لائق چھ سانس نبی اس گومت لاگن لائق چھ سی گومت مگر تیل تہ چھ یہ ہفت بہان کرن سانس نبی اس چھ ہجو کرن سوری کرو اس برداشت مگر یہ بے ادبی کرو نہ برداشت اچھا توے گر درامت تو کال نہ رو نہ واپس کے یت کال میں یا مرو یت میدان صدر نت مارو نہ ابو جہل فرماون مے دمک ٹھیرو ول یل یپور جی یل میں نظر سو گچ بہاو نو دبن تام تھا پن دست مے ابو جہل نیرت ایشو پنس فوجس نظر گزر دیوان کمانڈر چھا یہ کام آسان یہ پنس فوجس نظر گزر دیوان تام تھا امی مزن نیرت امی دست مزن ابو جہل مے ہو مقدوری یہ کیا شو ابو جہل دبن یتوی میون ونن مے تو نے فکر یم کا پر گئے دبن پر تیز رفتار گور تم سین کھت تیز گئے یم یک دم کر خوار ابو جہل پر اکے وار سان کو پتہ ہم اس مازوس برابر چھ صبح پہ شام تام لڑان میدان کارزار اندر یتھ اندر امس اکرم آو اکرم امس ابو جہلس نچو سو تم کور واپس وار امس اکرم امس مازس پہ یم سی اخ باز مبارک شہید گو یہ رود علیزان شامس یل باسو یہ مے دون دھوک لڑنس من پنہ لچہ تل تھون پنس بائی ناز تل تھون در دتنک تٹت چھنن دپن یس کا ایزا جہاد اندر رکاوٹ بنے سو ایزا پز چٹن مگر جہاد نش پز دور روزو میانو عزیزو یہ سوری بنیاد عشق محمد رسول اللہ مگر آج یل وکنس وچھو وکن کیش یمن جوان یم جوان ایک قومک ذمدار یمن جوان پر ایک قومس نظر چھ آسان یہ چھ آسان مستقبل ایک قومک مگر یل یہ یم جوان بے رہ رو من شکار گسن یل یم یل یم نوجوان شراب عادی بنن یمن پہ کس نظر تھا اس یم بنہن سین پگا سون پگا اس یہ نوجوان اس پر اس ناز اس مسلمانن مگر یلی میں مسلمان یلی میں مسلمان نوجوان تمن تمن فرقن من بٹائخ امی عشق نبی نشن جدا دور کرخ تم چن پسند یاز کرن نبی صلی اللہ علیہ وسلم پر درود پرن تی یلی انا یم دور کرخ یمن پر کیا ناز کرخ
تتھ ووٚن پتہٕ علامہ اقبال علی رحمان ٲخرس پٮ۪ٹھ کر عرض بہٕ چھُس معذرت خاہ کیٚنٛہہ مِنٹ گٔے مےٚ ژیر بہٕ چھُس معذرت خاہ توے ووٚن پتہٕ علامہ اقبال علی رحمان دوٚپُن گُنوا دی ہم نے میراس اسلاف سے جو پائی تھی ہم نے گنوا دی ہم نے میراس اسلاف سے جو پائی تھی ہم نے سوریا سے زمین پہ آسمان نے ہم کو دے مارا اسہ راور سا میراس یس میراس اسہ میجے وراثتن پنن اسلافن نش یم بچہ چھنا یم چھ سٲنۍ اسلاف چھ حظ تم ٲسۍ تمہِ ساتہٕ بچہ مگر تم چھ سٲنۍ اسلاف اسہ راور سا میراس یس اسہ نبی صٲبن محبت وراثتس منٛز میجیو گۄڈٕ صحابن تمہِ پتہٕ تابعینن تبع تابعینن ائمہ کرامن ائمہ دینن ائمہ مجتہدینن وارٕ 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 اسہِ وٕچھ واتے یہِ میراس مگر آز ووٚن آے ژےٚ یہِ نبی صٲبُن یہِ چھُ گوٚو تیُتھُے یِتھ پٲٹھۍ أکِس کورِ سۭتۍ ژٕ محبت کران ژٕ دوٗراو اکھ امہِ نِش تیوٗتاہ ژےٚ ووٚن آے ژٕ دوٗراو اکھ امہِ آیہِ نبی صٲبنہِ محبتہٕ نِش ژےٚ دوٚپ آے اگر ژےٚ نٮ۪مازِ منٛز نبی صٲبُن خیال آیہِ تمہِ کھۄتہٕ چھُے بہتر اگر گرس منٛز دانٛد آسہِ روٗچھمُت تٔمۍ سُنٛد خیال استغفر اللہ تہٕ دوٗر روکھ امہِ آیہِ نبی صٲبنِس عشقس نِش نبی صٲبنِس بارگاہ نِش دوٗر روکھ امہِ آیہِ ژےٚ دوٚپ آیہِ نبی صٲبس چھُنہٕ یہِ تہِ معلوٗمٕے کہِ دیوار پٔتۍ کِنۍ کیاہ چھُ گژھان تہِ چھُنہٕ نبی صٲبس معلوٗمٕے ژٕ دوٗر روکھ امہِ آیہِ نبی صٲبنہِ بارگاہ نِش ژےٚ دوٚپ آیہِ کہِ نبی صٲبس چھُنہٕ معلوٗمٕے صُبحس کیاہ گژھِ ییٚلہِ کہِ زن سٲنۍ محبوٗب علی السلامن یہِ فرمونے ژےٚ 1400 ؤری ٲخر زمانس منٛز کیاہ گٔے ژٕ چھُ آز گژھان ییٚلہِ کہِ زن نبی صٲبن برونٛٹھٕے ژےٚ فرمونے قبرِ منٛز کیاہ گژھِ ژٕ چھُ تٔمۍ سٕے قبرِ وٲلِس پتہ تتہِ کیاہ چھُ گژھان مگر ییٚلہِ یِم عقیٖد ژےٚ دِتہِ ہاے نا مقصد چھُ یِتُے مقصد چھُ یِتُے ژٕ دوٗرراوتھ ہم نبی صٲبنہِ بارگاہ نِش تتھ ووٚن علامہ اقبال علی رحمان پنٕنِس دورس انٛدر تمہِ ساتہٕ اوس کم زیادٕ ییٖتیاہ فِتنہٕ فساد ٲسۍ نہٕ کینٛہہ مگر تمہِ ساتن تہِ لبنہٕ دوٚپُن گُنوا دی ہم نے میراس اسلاف سے جو پایی تھی ہم نے سوریا سے زمین پہ آسمان نے ہم کو دے مارا ییٚلہِ یہِ میراس اگر أسۍ رٹہو أسۍ ٲسۍ سوریا تارکس پٮ۪ٹھ یُس زمین کھۄتہٕ ساروی کھۄتہٕ زیادٕ دوٗر چھُ تھزرٕ کِس مقامس پٮ۪ٹھ چھُ مُسلمان اوس اتھ سوریا تارکس پٮ۪ٹھ اتٮ۪ن بِہِتھ اوس راج کران عالمس پٮ۪ٹھ مگر ییٚلہِ اسہِ میراس راوُر ام سوریا ہن دوٚپُس وس زمیٖنس منٛز وس زمیٖنس تل چٲنۍ جاے چھنہٕ تھزرس پٮ۪ٹھ تِکیازِ تھدٕ اوس ژےٚ منٛز عشقہِ محمد رسول اللہ ییٚلہِ ژےٚ سُہ راوراوُتھ وۄنۍ چھُنہٕ ژےٚ منٛز حیثیتٕے کانٛہہ ژٕ روٗدُکھ ژھوٚرُے ژےٚ منٛز چھُنہٕ وۄنۍ کِہینۍ ژےٚ منٛز یہِ جوہر اوس تہِ نیوٗہے ژےٚ کٔمۍ تام ژوٗرن تتھ آیہِ ژےٚ کُس تام مُفت دوا ہیٚتھ مُفت تتھ آوُے ژےٚ کُس تام مُفت کِتاب ہیٚتھ تتھ آوُے ژےٚ کُس تام مُفت قۄران ہیٚتھ ژٕ گوٚوُکھ مُفتس پتہٕ گگُر چھُ لگان مُفتس پتہٕ ییٚلہِ سُہ گگُر وٕچھان چھُ أمۍ باغہٕ وٲلۍ تھٲو مےٚ گوجہِ ہن تتھ ترٲوِتھ یتھ نہٕ پونٛسہٕ چھُ دیُن ییٚلہِ گگُر وٕچھان چھُ أمۍ اوٚن مےٚ بتہٕ پھوٚل تہِ فری آف کاسٹ اوٚن یہِ نے پونٛسہٕ نہٕ مےٚ ہوٲنی یہِ نے مےٚ کٕہٕنۍ چیٖز ہیٚوان ژےٚ تہِ ترٛووہا ییٚلہِ ژےٚ آیی ژےٚ پرناووتھ مُفت چون بچہِ پرناوُن مُفت ژےٚ ہیٚموے نہٕ کِہیٖنۍ پونٛسہٕ مُفت دِموے ژےٚ ہُہ گگُر تہِ لوٚگ اَمے مار مَتہِ ییٚلہِ أمِس مُفت ووت باغس منٛز یہِ گوٗج تہِ بتہٕ تہِ ووتُس مگر تٔمِس نادانس چھنہٕ پتہ اتھ گوجہِ منٛز چھُ زہر اتھ بتہٕ پھٔلِس پتہٕ چھُ زہر اتھ ژۄچہِ کھنٛجہِ پتہٕ چھُ زہر یارٕے سٲم مِثال چھے ژٕ ما گژھ اتھ پتہٕ ژٕ ما وٕچھ ظٲہری زیبس زیبو زیٖنت ژٕ وٕچھ یِتُے اگر ژےٚ نبی صٲبٕنۍ کتھ چھُے وَنان تہٕ رٹھ اگر نبی صٲبنہِ دربار نِش دوٗر چھُے کران تہٕ چھک سُہ کیازِ چھُنہٕ خبر کوتاہ عظیٖم چیٖز سُہ کیازِ چھُنہٕ خبر کوتاہ میوٗٹھ چیٖز سُہ میچھر چھُنہٕ اسہِ قبوٗل سُہ میچھر رٔٹزِ نہٕ میچھر چھُ تی یہِ کیٛاہ دی ژےٚ جِنابی محمدُر میچھر چھُ تی یہِ ژےٚ دی عاشقِ رسول صلی اللہ علیہ صلی اللہ علیہ وسلم در قیامت دپن تمام نبی کوٚت سنا گوٚو محمد اللہ صلی اللہ علیہ وسلم یا اللہ آز کر سانٮ۪ن گۄنہن عفو آز کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو
آز کر یم جماعت کن حالن پہ رحم یا اللہ یہ ماہ رمضان تھوتن اس پر رز یا اللہ یہ ماہ رمضان تھوتن اس پر رز یا اللہ اس ماہ رمضان اس اندر روز در روز نہ توفیق یا اللہ اشتھا یہ کہ روز یہ ماہ رمضان اس اندر مگر حقیقی روز چھن اس معلوم کہ یا اللہ سی مگانیم چھڑی پاک دین تھو کو سانیم چھڑی پاک دین تھو کو یا اللہ چھ کرن کم زیاد قیام اللیل مگر صحیح قیام اللیل چھن اس معلوم یا اللہ سی مگان آز کرتا اس قیام اللیل اس امیدوار اس کرتا ان کے ثواب اس امیدوار یا اللہ اس کرتا ان کی رحمت اس امیدوار اس کرتا ماہ رمضان کی رحمت اس امیدوار ماہ رمضان کی مغفرت اس امیدوار